السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس زبردست افسوسناک واقعس متعلق کتھ کرن وٲلۍ، یُس زن سپدیو ڈسٹرکٹ گاندربلس منٛز۔ یعنی دوستو، اکھ لۄکٕٹ بچی بیٚیہِ تٔمۍ سُنٛد فادر، یِم چھِ آسان سڑکہِ کِنۍ پکان، مگر ہورٕ چھِ یِوان اکھ گٲڑۍ، سُہ گاڑِ وول چھُ یِمن والان ٹاس تہٕ پانہٕ چھِ ژلان۔ یتھ منٛز وننہٕ چھُ یِوان، سُہ گاڑِ وول چھُ اتہِ ژلان، مگر أمۍ سُنٛد فادر چھُ واریاہ انجٲرڈ گژھان۔ یہِ بچی ظاہرہ، یہِ چھِ مران موقعسٕے پٮ۪ٹھ۔ یہِ گاڑِ وول چھُ ژلان، أمِس چھُ باسان زِ بہٕ گوٚوُس آزاد۔ چوٗنٛکہِ تۄہہِ آسیو پتہ، اگر کانٛہہ تہِ کرٛایم گژھِ، کشمیٖر پُلیٖس چھِ تتھ جلدی سالو کران۔ یعنی دوستو، یہِ آو جلدی رٹنہٕ، تُہۍ ہیٚکِو فوٹو تہِ سکریٖن پٮ۪ٹھ وٕچھِتھ، یہِ آو جلدی اریسٹ کرنہٕ۔ سانہِ طرفہٕ چھِ کشمیٖر پُلیٖسَس سلوٗٹ۔ بیٚیہِ چھُ تۄہہِ بٲے سٕنٛدِ طرفہٕ یہِ گُزٲرِش کہِ گرِ چھِ آسان لۄکٕٹۍ لۄکٕٹۍ شُرۍ، تِمن گژھِ نہٕ زیادٕ گرِ نٮ۪بر دیُن پھیرنہٕ اکیلا کینٛہہ، کیازِ کہِ دوستو، یِم گاڑِ وٲلۍ چھِنہٕ آز مرنس وٕچھان وایہِ کینٛہہ، چھِنہ ونان speed thrills but it kills۔ Video بناونُک مقصد چھُ یِہوٚے کہِ یِم تہِ ڈرایور چھِ سماجس منٛز، تِمن چھِ یِہوٚے رِکویسٹ کہِ ڈرایوِنگ ٲسۍزیو کران سلولی، کیازِ کہِ سٲنِس کشمیٖرس منٛز چھِنہٕ تِتھ پٲٹھۍ روڈ یتھ پٮ۪ٹھ تُہۍ پننہِ گٲڑۍ ہوٲیی جہازٕکۍ پٲٹھۍ پکنٲیِو۔ وۄنۍ دِیِو بٲیِس اجازت، خدا حافظ۔